خدا کٔرِنو یہِ زیارت قبوٗل۔ آمین۔ تۄہہِ بوزو گۄڈٕنِچ زٕ مرثی، تِم آسہٕ سیٖنہٕ سۭتۍ۔ یِم تۄہہِ یِم لاسٹٕچ بوزو، یِم گٔے شیٖنہٕ سۭتۍ۔ وۄنۍ پوٚر شفا تہٕ مےٚ تُل کلامہِ مُنشی صفدر علی، اَتھ چھِ وَنان تیغ تہِ، اَتھ چھِ وَنان شمشیر۔ پٔرِو صلوات۔ اللهم صل على محمد۔ تُہۍ پرٛٲرۍزیو مےٚ زوٚن۔ خدایا، ثنا چون جوہر آب گیری نیران۔ کٔرِتھ وصف چانہِ آب گیری۔ تیز دہان ہے۔ نیام دم تیز دہان۔ کران صف آرا میدانِ سخن۔ منٛز اما چھُ کلام تیغِ ہلال گویا مبارز بیان۔ میٖرِ شمشیرا سپر ترٛٲوِتھ، میٖرِ شمشیرا۔ اما چھُ کلام تیغِ ہلال گویا مبارز بیان۔ سپر ترٛٲوِتھ میٖرِ شمشیرا۔ اندیشہٕ سیف وہاب۔ زنگہِ ہیبت کھٮ۪وان۔ زنگہِ ہیبت کھٮ۪وان۔ کران اندیشہٕ سیف وہم کوٚت گژھان؟ سیف وہم۔ زنگہِ ہیبت کھٮ۪وان۔ زنگہِ ہیبت کھٮ۪وان۔ ہٮ۪وان انگُشتِ حیرت در دہان۔ زُو حض مدو، آسمان پٮ۪وان۔ آسمان۔ بیٛاکھ صلوات۔ ہٮ۪وان انگُشتِ حیرت در دہان۔ تُہۍ بوٗزِو یہِ ہن۔ آسمان یہِ چھےٚ وۄنۍ گاٹھ، یہِ تَگہِ تۄہہِ۔ مگر تہِ کٔرۍزیو نہٕ کینٛہہ، یہِ نہٕ کران چھِ بازر، تہِ کٔرۍزیو نہٕ، تُہۍ پرٛٲرِو۔ کھسیا لشکرِ عقولِ، تَلہٕ حض ؤنِو بالا۔ عالمِ بالا۔ کھسیا لشکرِ عقولِ بالا۔ عالمِ بالا۔ تُہۍ ؤنِو یہِ تُہۍ یوت، بنیا وصلا، بنیا چٲنِس حصارِ اصلس بنیا۔ دپان خدایا کھسیا لشکرِ عقولِ عالمِ والا، عالمِ والا۔ چٲنِس حصارِ اصلس بنیا وصلا۔ چٲنِس حصارِ اصلس بنیا۔ اَمہِ پَکُن محالہ، محالہ۔ وَلکھ حالہ، وَلکھ حالہ۔ ژھیٚنتھ پٮ۪ن بہٕ رَٹہِ باریک وَلے۔ چھُ آمُت وننہٕ اورٕ۔ تِم ہٮ۪کن میانہِ کھۄتہٕ بہتر پٔرِتھ۔ اگر تِم ڈٲلِتھ چھِ ہٮ۪کان، تِمن وَنہِ نہٕ کٕہٕنۍ۔ گوٚو، اَسہِ سانہِ ذٔریعہٕ گژھِ نہٕ ڈَلُن، کیٛازِ أسۍ چھِ خود تہِ بدنامٕے۔ پٔرِو صلوات حض۔ دپان خدایا، کھسیا لشکرِ عقولِ عالمِ بالا، عالمِ بالا۔ چٲنِس حصارِ اصلس بنیٛاو وصلہ۔ چٲنِس حصارِ اصلس بنیٛاو۔ پکُن محالہ۔ امہِ وتہِ کردٕچ دمہِ پکُن محالہ۔ ژھیٚنتھ پٮ۪ن بہٕ رَٹہِ باریک وَلے۔ چانہِ عساکرِ قدرت تھٲوِتھ مسلح۔ کمہِ حالے؟ کمہِ حالے؟ چانہِ عساکرِ قدرت تھٲوِتھ مسلح کمہِ تلا ؤنِو زٕ وَندو، اِمکان چھا سنے؟ اِمکان چھا سنے؟ تھوٚد پَہَن۔ اَمہِ عزمہٕ، اَمہِ عزمہٕ، بزمہٕ اِمکان۔ سبحان اللہ۔ خدا کٔرِنو یہِ زیارت قبوٗل۔ آمین۔ بیٚیہِ ؤنِو اَکہِ لَٹہِ۔ اِمکان چھا؟ رزم اِمکان۔ حاولہٕ ہراسنے، حاولہٕ ہراسنے۔ تیغِ ضیا، تیغِ ضیا۔ روٗدا یاد، تیغِ ضیا۔ کھسان سمندِ فلکس بیضا کران تیغِ ضیا۔ مےٚ چھُ تگان بوزُن، أڑی چھِ پران۔ یِم بِچٲرۍ پران، ہُم نہٕ پٔتِم پران۔ پَے چھِ یِم کَتہِ چھِ۔ تُہۍ ما وٲتِو کُرگام؟ کٔرِو صلوات۔ کھسان سمندِ فلکس بیضا کران تیغِ ضیا، کڑان تیغِ ضیا۔ صبح دم دیوانی، صبح دم دیوانی، نیامِ صبح دم۔ یِتھ پٲٹھۍ اَتھ مُتعلِق تہِ راے دِنۍ۔ یِتھ پٲٹھۍ حضرت پتہٕ ترٛاوُن سُہ۔ کھسان سمندِ فلکس بیضا کران تیغِ ضیا، کڑان نیامِ صبح دم دیوانی، نیامِ صبح مجلس قبول گژھنہٕ باپتھ ہدیہ جناب زینب کبریٰ سلام اللہ علیہا۔ بلند اکھ صلوات۔ اللهم صل على محمد۔ لشکرِ سیاہ، لشکرِ در آن کر تل شعاع لشکرِ سیاہ۔ در ہم دیوانی یک دم چھ بار۔ لشکرِ در ہر آن کر تل شعاع لشکرِ یک دم چھ بار۔ تُہنٛدٮ۪ن ہا واتن میانٮ۪ن گوٚو أسۍ تہِ۔ یِمو دۄہس پرِ مرثی تہٕ یِہنٛدٮ۪ن امواتن اسلافن، یِم یور آے، تِہنٛدٮ۪ن امواتن اسلافن، یِم بِچارٕ درٛاے، تِہنٛدٮ۪ن امواتن اسلافن، بالخصوص ییٚمۍ مےٚ اتھ تعلیٖم کٔرمٕژ چھِ، تسٕنٛدِ شفایابی باپتھ، تسٕنٛدِ طوٗلِ عمرٕ باپتھ، بیٚیہِ خصوٗصاً یُس یہِ اَمے وزنہٕ اوس پران، خۄجہِ آمُت، تسٕنٛدِ صحت سلامتی باپتھ پٔرِو باوازِ بُلند صلوات۔ اللهم صل على محمد۔ بہٕ وَنہٕ یہِ نِشَس سۭتۍ، اگر کجا وُچھان قۄدرتا جا۔ صلوات پٔرِو تُہۍ۔ وۄنۍ گٔنٛڈِتھ مہروٗ جوشن نیرٕ میدان۔ أتھۍ پٮ۪ٹھ بوٗزِو نا مولا سُنٛد۔ چھُم دستگیٖرا صاحبِ ذوالفقار۔ چھُم وۄنۍ گٔنٛڈِتھ مہروٗ جوشن نیرٕ میدان۔ صاحبِ ذوالفقار۔ بیٚیہِ کَرٕ وۄنۍ۔ وۄنۍ گٔنٛڈِتھ مہروٗ جوشن نیرٕ میدان۔ صاحبِ ذوالفقار۔ تھوڑا روٗزِو رٔتۍ پہن، ؤنِو، کر مدحس منٛز جولان، لاف دِوان۔ کر مدحس منٛز جولان۔ شاہ سُنٛد دامانَے، رٔٹۍ ژٕ شاہ سُنٛد دامان۔ کر مدحس منٛز جولان۔ رٔٹۍ ژٕ شاہ سُنٛد دامان۔ امام حسین روٗزِنو رٲضی۔ بہٕ اوسُس مطمئن، یِہوٚے گوٚو پَرُن۔ یِہوٚے چھُ سبب یَتھ پَتھرِ منٛز یِم کینٛہہ علاقہٕ، أتی چھےٚ مرثی۔ ییٚتی سۭتۍ چھِ اَتھ امام حسین کٔرِن تُہنٛدٮ۪ن خانن تہِ رٲچھ۔ بہتریٖن اثاثہٕ، بیٚیہِ چھُ سرمایہِ۔ اللہ وۄنۍ چھُ کہِ کانٛہہ چھُ علاقہٕ سُہ تہِ ییٚتہِ یی پَرنہٕ، کانٛہہ چھُ سُہ تہِ علاقہٕ ییٚتہِ نہٕ پَرنہٕ یی۔ یہِ چھِ علاقٲیی کینٛہہ مسلہٕ۔ مثلاً بہٕ وَنہٕ تۄہہِ، یُس زَن مظلوٗم شیٖشہٕ چھُ یا حق برحق چھُ، یِتھ پٲٹھۍ سٲنِس علاقَس منٛز چھُنہٕ پَرنہٕ یِنہٕ، یِتھ پٲٹھۍ یِن نہٕ یورٕ پَرنہٕ، کیٛازِ یہِ چھُ آسان کینٛہہ مضموٗن، یِم چھِ آسان ورد زبان گٔمٕتۍ۔ یِتھَے پٲٹھۍ، یہِ چھِ تورٕ شُرٮ۪ن تام یاد۔ پٔرِو صلوات حضرت۔ اللهم صل على محمد۔ کر مدحس منٛز جولان لَتھ دِوان دامانے رٔٹۍ شاہ سُنٛد دامان۔ یہِ میوٗٹھ بوٗزِو تُہۍ زوٚن۔ پران رجزِ لا فتیٰ الا علی، لا سیف، بے گمان، بے گمان۔ فرماوِ أن قدرت اللہ تہنٛز سیفِ دو زبان۔ دَیہِ شیر دِمہٕ نا، سبحان اللہ۔ دَمہِ شیر دِمہٕ نا، دَیہِ شمشیر۔ دَمہِ شیر دِمہٕ نا، دَیہِ دورِ شہبازِ ظفر، دورِ شہبازِ، یہِ نہٕ ڈٲلۍ زون دور، دورِ شہبازِ مُژرے یدن زن سٲرِم دُپہر، دورِ شہبازِ ظفر، دورِ شہباز۔ گردانے، گردانے۔ تھاوِ زورن پرندے زورے گردن۔ یژھے تہٕ پھِرِ اَکہِ وردِشہِ پھِرِ گردِشہِ گردنٕے گردوٗنہِ۔ حضرت زہرا کٔرنو یہِ زیارت۔ دپان موے بو تُلُن کوہ بنوکہِ سم سم، ونُن حیفا، تُلُن کوہ بنوکہِ سم سم۔ تُلُن کوہ بنوکہِ سم سم، حیفا، ونُن حیفا۔ بازوی مصطفیٰ بارِ نبوت ہے بازوی۔ صمصام وَنُن حیفا، وَنُن بادوے مصطفیٰ بارِ نبوت ہے۔ سُنٛد سیفا، سُنٛد۔ تُلُن کوہ بنو یہِ صمصام وَنُن حیفا، وَنُن بارِ نبوت ہے یہِ۔ خدا کٔرِنو یہِ زیارت قبوٗل۔ کرِ اکہِ حملہٕ سُہ دَے سُنٛد سیفا، سُنٛد سیفا۔ صفن صفا، عہد بدرس یک دفعہ۔ نعرۂ حیدری! حیدری! دم دم! علی علی! ہر دم! علی علی! نعرۂ بلند صلوات! کرِ اکہِ حملہٕ سُہ دَے سُنٛد سیفا، سُنٛد سیفا۔ صفن۔ عہد بدرس یک دفعہ۔ انے روزِ گیٖر چیٖر بر جبیٖن۔ ژَٹہِ ستھ زٔمیٖن سُہ قدرتُک ملک در لرزٕ آسنے۔ ملک در۔ یِیے بغضب کڑِ کش از عذاب۔ ملک در لرزٕ۔ تمِچ ژھٹہِ ملک در لرزٕ۔ شمشیرِ جنگی سلاح۔ کشم شمشیرِ۔ ییٚلہِ کشم شمشیرِ جنگی سلاح۔ کرِ منٛز خیبرس جولٲنی، کرِ منٛز خیبر۔ ییٚلہِ کشم شمشیر جنگی۔ منٛز خیبر۔ شعرِ الہ، شعرِ الہ۔ گوٚو نہٕ تارِ وۄستارِ خندقس شعرِ۔ عرض و سما اوس علٲمی۔ عرض و سما۔ ہے، ؤلِو دوستدارو، مولایی بٔنِتھ وَنو۔ بیٚیہِ اَکہِ لَٹہِ وَنو۔ گوٚو نہٕ تارِ وۄستارِ خندقس زورِ الہ، خندقس زورِ۔ عرض و سما اوس علٲمی، عرض و سما۔ بیٚیہِ کَرٕ بہٕ۔ گوٚو نہٕ تارِ وۄستارِ خندقس زور۔ عرض و سما۔ کیٛاہ کوٚر علی مرتضیٰ؟ مےٚ کٔر نہٕ وضاحت، مےٚ دوٚپ تیٚلہِ یی نہٕ یہِ پَرنہٕ۔ تَوَے چھُس مِصرٕ مِصرٕ پَران، تۄہہِ روزِ برابر حِساب۔ کیٛاہ کوٚر جناب علی مرتضیٰ؟ تُہُنٛد آنگن، عٲدیُک۔ بہٕ پنُن جان وَنو۔ کٔمِس؟ أمِس، یِتھِس آنگنس۔ دِیہِ در درِ خیبرس باب العباس۔ زلزلہ کل اسعلانی۔ گوٚو زلزلہ کل اسعلانی۔ کل ونہٕ بہٕ، تۄہہِ چھُو وَنُن اسعلانی۔ گوٚو زلزلہ کل۔ ہدیہ جناب علی مرتضیٰ علیہ الصلوۃ والسلام، بلند اکھ صلوات۔ کڑٮ۪س در دست بدست یداللہ، رٹٮ۪س بدست یداللہ۔ دست گوٚو وُچھٲنی، اَتھٕ وٮ۪سرے زبردستن دس۔ نور وجہ اللہ، نور وجہ اللہ۔ منٛز خندقس برہوا روٗد واجہِ۔ نَے نجات۔ امیر المومنین سُنٛد شان۔ بہٕ پَرٕ نہٕ درد کِہیٖنۍ، تُہۍ روٗزِو مطمئن۔ بہٕ ترٛاوو تُہۍ یِتھَے پٲٹھۍ۔ مگر مدحِ امیر المومنین، خدایا۔ ما ز خود کس بر ہوا رود وجہ اللہ، رود سفینہ نجات کھوج دارینی۔ او سفینہ نجات کھوج۔ او سفینہ نجات کھوج۔ دپہِ حضرتس پٔکۍ وے قدمن وندے۔ سہل کتھا۔ تُلُن بارِ نبوت چھا کُس تُلان؟ کُس تُلان بوزان؟ کُس تُلان؟ مگر تھٲیزیو اُکنُے۔ اَتھ سۭتۍ کٔمۍ کوٚر خیبر؟ علی محمد۔ کٔدل کٔمۍ بنوو؟ اَتھس پٮ۪ٹھ۔ فوج کٔمۍ تور؟ مگر ییٚلہِ رسوٗلِ خۄداے سٕنٛز وٲرۍ وٲژ، یا رسول اللہ، جلدی پہم۔ تِکیٛازِ تۄہہِ پٮ۪ٹھ چھُ بارِ نبوت۔ یا رسول اللہ۔ سبحان اللہ۔ اے ؤنِو جوانو، یِم زٕ ترٛےٚ بند پٔتۍ کوٗتاہ وٲتی والان وۄنۍ؟ ییٚلہِ مرحب برونٛہہ کُن آس، جناب علی مرتضیٰ ہن ووٚنُس، دوٚپنس، رجز پرُن گوٚو، ییٚلہِ پہلوان اکھ أکِس پچھاڑان ٲسۍ، پتہٕ ٲسۍ یِم پننہِ قبیٖلُک تہٕ پننہِ خاندانٕکۍ مدح پران۔ امیر المومنین سٕنٛدِ مدح کٔمۍ پٔرۍ؟ خالقن۔ لا فتیٰ الا علی، لا سیف الا۔ ییٚلہِ ووٚنُس، مرحبا ناو کیٛاہ چھُے؟ دوٚپنس، مے چھُ ناو حیدر صفدر۔ مے چھُ ناو، مے چھُ تھوٚومُت ماجہِ ناو۔ سبحان اللہ، حیدر، وۄنۍ گوٚو حیدر۔ ییٚلہِ ضرب ترٛوو علی مرتضیٰ ہن مرحبس، بس، یِتھ پٲٹھۍ تارٕ بہٕ تۄہہِ پنُن۔ ییٚلہِ قومِ لوٗطس پروردگارن غضب کوٚر، اگر تۄہہِ سمجھ یی، مےٚ چھُ امام حسینس پتہٕ یقیٖن، مےٚ چھُنہٕ درد پرُن۔ پروردگار عالمین ووٚن جبریٖلس، گژھ، قومِ لوٗطس کرٕ بہٕ غضب، مگر اتھ منٛز چھُ محلہٕ ہنا اکھ، یہِ چھُ مےٚ اطاعت گُزار، أمِس اتھ کیٛازِ کرٕ بہٕ؟ نیران نہٕ یوٗرۍ۔ عرض کوٚرُن، خۄدایا، مےٚ گژھن نا اتھ مدتس آسٕنۍ۔ دوٚپُس، ژےٚ چھُے نہٕ مدد کٕہٕنۍ یُن، وَلہٕ بہٕ کرٕ ییٖتیٛاہ پَر عطا، نیر کھال یِمن پرن کٔرِتھ۔ گوٚو، اتھ قومِ لوٗطس کھولُن یہِ شہر یِمن پننٮ۪ن نوزُک نوزُک پرن۔ سمجھ چھا یِوان؟ دوستدارو ووٚن گوٚو وضوٗ۔ ییٚلہِ مرحبس ضرب ترٛوو امیر المومنینن، عرض کوٚر جبرائیل امین، یا رسول اللہ، بہٕ تہِ آس، تِم پر تہِ أنِم۔ تِمو پرو سۭتۍ کوٚرُم امیر المومنین سٕنٛدٮ۪ن نرٮ۪ن۔ بس، مےٚ چھُ یقیٖن، مےٚ کوٚر گۄڈَے عرض، مےٚ چھُنہٕ درد پرنٕچ ضروٗرت۔ مےٚ حظ کٔر نرٮ۪ن تھپھ، مگر یوٗتاہ بہٕ زور اوسُس کران، تیوٗتاہ اوس زورِ حیدر اوس زیادٕ زیادٕ گژھان۔ اگر نہٕ حظ شمشیر أسۍ رٹہاو، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ، یوٗتاہ جبرائیلن تہِ کٔر تھپھ، میکائیلن تہِ کٔر تھپھ، اسرائیلن تہِ کٔر، تمامو کٔر تھپھ، حتیٰ کہ حضرت عزرائیل تہِ آو، تٔمۍ تہِ کٔر تھپھ امیر المومنین سٕنٛدٮ۪ن بازوَن۔ یوٗتاہ أسۍ تھپھ ٲسۍ کران، خۄدایَن ووٚنُس، جبرائیل، وَن کیٛاہ دٔلیٖل، سَخ کیٛاہ باسے؟ دوٚپنَس، مےٚ نہ حظ باسیو نہٕ سَخ قومِ لوٗطُک سُہ شہر کھالُن۔ مےٚ باسیو سَخ کیٛاہ؟ علی مرتضیٰ سٕنٛدٮ۪ن نرٮ۪ن تَمہِ ساتہٕ۔ اما ییٚمہِ ساتہٕ ییٚلہِ ضرب ترٛوو، تُہۍ دیٖزیو کَتھ۔ ییٚمہِ ساتہٕ ضرب ترٛوو، بہٕ وَنو والیو۔ مےٚ چھِ پتہ تُہۍ کوٚت وٲتِو۔ بہٕ ترٛاوٕ أتی، بہٕ پرناوٕ أمِس زیادٕ۔ ییٚلہِ یہِ ضرب ترٛووُن، کیٛاہ وَنان صاحبِ کِتاب؟ دور کٔرِتھ آے ملک بحکمِ خدا۔ دور کٔرِتھ آے ملک بحکمِ نرِ رٔٹِتھ روزان۔ ٲسِس زور نرِ رٔٹِتھ۔ کٔمِس روزان؟ دور کٔرِتھ آے ملک زور نرِ رٔٹِتھ۔ دور کٔرِتھ آے ملک خدایا سانٮ۪ن مُشکِلاتن کر آسان۔ جمیع حوائج کر روا۔ اما تِمن زورن کیٛاہ گٔیا؟ منٛز کربلا تِم آیہِ نرِ تھچس منٛز۔ بہٕ وَنے بیٚیہِ۔ دارِ دارِ تھچس منٛز کربلا گوٚبُر فوجی۔ حضرت عباس۔ مگر آز گژھِ لاسٹس وزن پاٹھ۔ علی مرتضیٰ سٕنٛدِ شیر دِل۔ تِمن نرٮ۪ن لگوے آگ سانیو۔ گوٚبرٕ فوجی۔ تۄہہِ ووٚدوٕ نا؟ کوٗتاہ ووٚدوٕ؟ 60۔ تُہۍ چھِو اِمام حُسین۔ ییٚلہِ یہِ معجزٕ آسہِ کربلا ووتمُت۔ یِم اوسُم لیلہٕ کران مےٚ حُسین۔ کۭتیاہ ییٚتہِ؟ مےٚ پیٚیہِ نظر یِمن پننٮ۪ن یِمن ماجہِ کورٮ۪ن۔ کیٛاہ چھِ پَران؟ جناب زینب کٔرِم بیان۔ تِم آیہِ نرِ تھچس منٛز کربلا۔ مےٚ چھُ یقیٖن تُہۍ ؤنِو لیلہٕ کرٲنی۔ مگر مےٚ چھُ یقیٖن وٕنکٮ۪س گژھِ ییٚتہِ باغ گژھٕنۍ۔ لۄکٕٹۍ بٔڑۍ وَدَن کَتھ کٔرٕنۍ لیلہٕ۔ خدایا، قسم سے چھِ علی مرتضیٰ۔ ییٚلہِ علی مرتضیٰ بوے پتہٕ کُس بوے؟ سانٮ۪ن مُشکِلاتن کر آسان۔ یوٚتام زِندٕ چھِ، یوٚتام قبرِ وسو، اَسہِ تھاو اِمام حُسینس یَتھ مِشنس پٮ۪ٹھ سٲری۔ سٲنۍ حاجات کر روا۔ سانٮ۪ن بیمارن بخش شفا۔ اَسہِ تہِ کر علی مرتضیٰ سٕنٛز زیارت نصیب۔ بلاے بس۔ بس۔ ہیٚیِو صبر، بِہِو پتہٕ۔ مےٚ چھِ پتہ، تۄہہِ چھُنہٕ جگر۔ اَتھ یہِ موضوع۔ کَتہِ بیٚہمو؟ مےٚ کٲنٛسہِ خٲر کریو نا علمدار پوٚترو۔ آز کیٛاہ شانن کوٚرمُت چھے آواز۔ کیٛاہ چھُو حضرت عباسٕے؟ یہِ نا توٚگ تُلِو، یہِ نا یا عباس، یا عباس تُلِو۔ صرف وۄنۍ چھُ یُتُے یوت حضرت عباسس دٮ۪ل کرٲنی۔ تٔمِس حضرت عباس۔ بس بِہِو پتھر، بس، بس۔ سٮ۪ٹھاہ بوٚڑ، سٮ۪ٹھاہ بوٚڑ، سٮ۪ٹھاہ بوٚڑ، بِہِو پتھر۔ عجیٖب چھُ، مرحلہ چھُ عجیٖب۔ تِمے نرِ تھچس منٛز کربلا۔ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ علی مرتضیٰ کتھ کتھ پیٚیہِ یہِ؟ حضرت جناب علی۔ درٛاو، آو میدانِ کربلا۔ پوٚترٕ مٲلِس آسہِ جِگر دوٚدمُت۔ چشمن بُلۍ پیوٚمُت۔